No chayo ye vayir kin chay no bal lal soho vir saal lagyo Ryan taiti kum kum boot mal lal soho vir saal lagyo No maz khay khay phat naavas bulal Salaam alaikum jijo Alaikum assalam Thiek shukar lagyo Shukar, chushkab thiek Shukar ta sanat as khoda ayas kwan Asha Busu jawash twatan دوپو ہوئی دن چوی بیام لال سوش سارو کتا آج تیمیس کریو قادر تا تیمیس گئیزیو یہ سالس ہو آئی باو کی میں آئی با پریسنی پریسنی ہاں پریسنی پریسنی ہاں بہت رایاس چاکو چشی بانیش دوپو میں چشی ہون یہ سالس سوان چشی ہوئی تھامو پرسنل انویٹیشن ہو ہمتیشا ساری نا کم نئی آئی دوپو تو اٹھن دوپو گوڑ کرو یہ میں زام تیرے سی مشتی عزت قادر پروردگارن دیوت مر گو نوی نوی خاندر چھو تایتا ایسن کم کم اونگت گمی ترجی تھا تو یہ وانتم بان موشی ڈاکٹر کانچیز تھومت ہاک چیٹ ہاک چھٹ ہاک پٲٹ ہاک دگت ہاک مجھے گوگجہ ٲلو گنڈ ٹماٹر رازما یم چھ مے بند گرکے یل چھ مے کوکر ماز اونٹ ماز ہرنی ماز گاو ماز گوڑ ماز شکر نا ڈاکٹرن بند کی بہت پانے کھانے تو یمے چیز چھ مے یل باقی چھ پی بویلر رن کن کوشر بویلر یا کوشر آسن گچھ کوکر گھا آسن ولو آز آن لائن نو وی ٹینشن آن لائن بلو آن لائن زیادہ اصل تو لگے ون تیل یزو سا کچھ دیدی سو اپر اکش دیدی ٹھیک ایزی بوز تھی مگر یاد کرتھ ایزو پگہ ایزو پگہ شام پگہ تھا بوز ٹوٹن وس تمہیں واز دہ باہ کر توے موکھن بوزتا واز ہن تھمی کر توے دپمے پگہ ایزو تیل کران نا کم ونکس طرف چی سی تاریخ پتہ پگہ دیدی تک چھ ونکہ مارن انتظام چھ چلان ملان سرک تاج کرنا کم بہ حق سرک تاج مگر سہ پلاسٹک اکھ سہ دہن روپین آس نیز دہ لگہ تم شرین نا مکیو ون تیسے چیز قدر کر اگر لوت گوب معافی دیس کیا لوت کیا دس کیا اس گوب گھم یہ قدر کر سخ قدر کورو تھی مے تک خاندر دہ تر نقلی پونس مال گامس ٹھوک مے پن کی پونس دی مار رٹھ پے تر وقت زن اس گجرات کورمت خاندر یہ گنگٹ وسان بن زن توف کیا لگی مے آس تک ہاؤن کم سے کم مے تر فکر مے تمہیں دہ کورمت لڑکی ستی خاندر کن مہنی سی موجود اچھا کیا نیروا اوا ٹھیک گو مگر اچھا سامان تلان باین ہند شر آن ہند شر آن مول موج چھ بھائی چھ تم چھ عیز خرچ کہین دن عیز خرچ تھو تو اکس پانچ بیس پانچ گئی دہ دہ تو دہ گئی وہ وہ تتین چھم زام سال تمس نیون کیا نا چھنا تتہ چھ تمن تم ہوم بتخ میل بتخ پل بتخ تم تمن بیک سوٹ نی تمن کورین ڈریس نمہ نمہ توتان کس کت تیل نیرو وت بہو ہا بہ تر اپ نظر خدایا دل چھ پک یہ چھ زبردست انتظام کور مے باس نچن واجہ تیس پکان شاہی اندازس مز بہ خبر یور تر کھان چائے کپ ہت کہین نا واڈروف واڈروف چھ لگ می زبردست زبردست شاہی اندازس مز وتھو جا چھ ٹوٹھن جائے اتنس اتن وچھ تا کری خاص فمین بہ وتھو دیتھ حکم بہ وتھو نو بیستی یہ ہتا دکیو ڈول ہپیر ما ہتا صاحب شکو ہت کیا بوت چھ جاسن یت کیا بوت چھ تا دپے ہمین بہ شو کیا بیوٹ چھ ڈول ٹوٹھا مارے نو مانو وے تے کی چول پات کیا کر تو نو وے ہت تو چھ چھ بہ ہمین کون جاسن صاحب بیوٹ چھ کون وتھو ٹوٹس ہتا دکیو ڈول ہمین بہ ہتا کر نیو زہر باز یہ چھ وتھو چھ چھ جو جی اس کرن یوتا یزت جی جی چھ چھ تے تے یہ کیا وقت کو نیتی گار چھ پنی گھر یل ٹھائڈ ہوت یہ بیا ہوین نہ کرنی بازار باز یہ شو تا یت کن مترو ان چائے کا بند
کیا ہاو چائے کپو یہ ایتا چھن وے کہیں تاں پر بانے میں چائے دام چائے دام ہم چائے دام کی کرے کی میں کرنے او خبر مے تو پیشو جی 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 اس کر مس قادر مے ماش پے جی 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 اس اس اور یتھی بیستی نو مے اج مجاو چائے دام نو وے بیسو تہجب سان برتمیز ایس من شو بہوان نہ بس لیمن لیمن جوس لیمن چے چے کچھ مے لے اے خرنیو زہر باد نو یہ لیدر والا یہ تھا لیدر کار جتی ہم اپا کیا پریگنٹ ہو اسا جوش چھنا یہ کے بوزن چھنی نہیں ہم پانس قسم ہے چھوئیت قسم اس کے ایز دیسا تھا بار بار چھو گوڑی سن پر چھوک چھوان اگر یہ از دیش کھا کرتے ہیں سائی چھوکا ایتی نو لاک یارے ٹو دیو ہم تو انیس کیا بود پارا تھا وہ پینیم خور بات سمیں ہوئی چاپا جو اس تھی بوزتا ہے بتا رہا ہے آپ ہو رہا ہے بوزتا ہے تو لگے یہاں نا وائی چھے چچو ہوئی ہوئی ہاں نا یہ تھا چھے تھی میں وائی سوئی سوری ہاو راتیم چھے یہ کمی سوس میں آت دور یہ نا اچھونی میں آت دوا یہ اتراٹ یاو راو یالا یاد پیڑو کشا اسی کاتل باب چھنی بینیت روائی یا جوز کے لاسس پیٹ گیمون نیو آتو یہاں تیلو کھلا نام تک جن آتو پہچو چاپا ہے بے یہ آت دور کھا جن پاتر کیا میام لیدر کار دیتا من نوچکوز بے شرم پوچا چھو یکن بتا ڈو یل تو یہ ہو بیشار نہیں جاتا نہ ہاوی بیاو ہو چے ونی تو گاری ڈاکٹرن چے تھم سبزی ہو تے الما اس بان اتا وسی اتا دے پامی ما جی ال سبزی چے بان اد نہ دو چدو بس سبزی چن تھم اس یال تے ما چھ بان یہ چھ پرانا ون من جم کے سبزی تمس گئی سبزی یم کھو ما اس تم بوزوا تم ناو سورت ساز ہا آئی وو آئی وو تو درائی وو تو کیا وہ کو چھپ کے رہ بوستا من چھن تہ چھکنہ بات چھو بات آئی رہی نیت چھو آد کیا ہوسا تار تیل پلیا تا تار تیل وال بھائی تار بات تارو آپو کیا شد ونن ریڈی میٹی شو شونن من آو آہا نیر لگی کب آپ دیر زیزو من چھن تہ چھکنہ ہم انیز آگ گلاس ہوڑی کس لگ می دوستو ممکن چھے شادی بازار لہنگا ہاؤس نیر وومنز کالیج اپوزٹ آکسفورڈ سکول اننت ناگس مز یت زن تہ ہر کن قسمک شیروانی تو لہنگا اویلیبل گھن یہ اننت ناگ خطر خوشخبری یہ ونکن اخ ڈسکاؤنٹ چلان مگر کشمیری راؤنڈرس ناؤ ست اگر تھی یور یو تہند خطر آس 20% ڈسکاؤنٹ تہ یت کیا کیا اویلیبل سہ تھی سوری بروٹ کن ونکس خاندرن ہند سیزن چلان اگر تھی یمو مز کان تہ پروڈکٹ ضرورت سن ریفرنس تھی یو یوت شادی بازار لہنگا ہاؤس اننت ناگس مز ڈت کمیو شہارے دل برند سور نیونم ڈت کمیو شہارے ڈت کمیو شہارے پیشاب نے آو نہیں میں کو چ لوٹ ہت نیا اخ پٹرا ایک نو اچھا لوٹس مز اس اچھا گھر کھوا اخ پٹرا نو نو گھر شیش لوٹ لگن بدل کارس اس کے نبر میں لگن یہ چھٹ دیون نا بات ہوا جو اس پاور کم پہم اتھ لوگ مو کمے پہم پہ نہ کمے گیا کتھا یہ ترٹھ چھ نو بھائی ہاں ہاں مو دب دب گیمز کر جو قادر اس سائٹ سین چھ تو بوز مو اوا اتنا اپ چا لینی رت اس مو با میں نے جے دون دن تریشی میں دو اپ گش نیون ہا چپاتی کھا گا چپاتی گے ضروری رات بو چھ کن ہتا سہر بات کرنی کیا ہا جی چے تو بو نو چپاتی دے پے میں ہوں چھ سارن یا چپاتی میں دو یچھنا پیور زہر گڑ گیسس پیٹ دین تاچر اگر تاچر دی پھیر نہ نو زہر بات کرنی ہے ینت گس نہ اوٹ کھما یت پیسہ وے لے پیٹ نہ کھدو مے گس نہ خراب کی پے چلو ایمن مے کھو شون تو کیا کر کرن یا زاتو یم کیا کباب لگیو کباب گو مے فیورٹ نے چ پائس اسی کباب ہی وت اصل لگن تا وے نہیں می جاتا ہم آن لائن ایمن مکر انسان یار بنی نا گھر دنی یہ گو پائپ وائن کتھ کچھ منے کیا شرم گمرا یم کباب کھتے نیو کجنا یم گئے آن لائن کباب کجنا کباب نو یہ شو پائپ سو بو سی وائن تر می جے مون نو ریڈی میٹ یان جونی قسم کرنم کر دین دا ہا تم بس چنا خراب نو آن لائن آز انسان بنن آن لائن باقی چن کتھ کیا گبرا کیا ہمجے کیم چھو رستے آ کورنیو زہر بات پوز منجی یم چھنو تمہیں رشتہ یل خاند دو تم ترسی آئی میں ترائی دبیا میں یم ترہ کھم کیا یہ ممکن کارک بائر چونی قسم ایجپٹس میں جس کہتا ممی جھنا کرتا تم کمی سنسو ممی تمہو تم ہوں با
باری پرانی یت کتہ تم چھنہ تھائی چیپ تہ کتہ چھ تہ یم رستہ تر تھائی می چیپ ہر کُن یش پٹھ وے یمے رستہ تر برونٹھ کُن یمے یمے رستہ کر یا پروردگار یہ چھ آلین حساب یی نو یو گو رستہ این چھ بنیمس کُن ڈکس کُن دستون نو یم سٹے گو کل پھٹ انسانس اتھ من چھ نہ کی کیو تولو وچھن کیا چھ ہس نو کم کیا یہ گو لار آلین لار یا چھ کی اپار اپور زن چھ لابو نو کیا چھ کرن نو یم چھ ہوم یا کی پھن تو کمی چھ تارن پیش یا آلو چھ ڈیر کئی یہ چھ نو آن لائن حساب یی یوان ہے آن لائن کرنیو قیامت یہ اپار بنو مت اکھ چھ مے یوان یتن آن لائن کم سے کم جائی لار چھلی اکھ کتا ونائی یہ تہ زدا کری بیا کان گار اگر بیا کس بیا سینا با یوم چھوت کمی دار کی کھکھڑی بو چھ زبا موزر دار چھو یم کو جاز یزا تھکم چھ نیر چلن تھکل مہ نی یا چھ لار کھن موزر دار چھ یم کو جاز یزا ہر بھائی یوت کباب تو بنی کئی بنیا کنی نا مریا ہا مریا تے کیا چھو بیا ہر بار تے مینو نا چون تے کباب یا چا ون نا بان تھے ہا میں شاہ چھ ڈاکٹرن دم دندن دیس نے جاتی مشن یم زنا کلی لگی یل میں گوڑ ترایا تا اوا ات سوئی یل گو کم نی پڑن پڑن کھش ہار یا پوری ہا اج دک بینی درجا سن تو پے بنی یار بو بھی ہم نے ہا بنیار ونکسی کال چھ پرار نبر کم آخت دوپن اگر امس آمت می کی کریک تجی مے گامس مز عزت دوپن مے دیزی آلو درواز پہ چھنس مکھ تلی نو بنیار دائر کی دائر کی تھونا ہم ہاک بوڑ دی میں بول سی نہ نو کو اور کا سب ہائس ٹائم وقت اور کو تو بنا پاس با تو مش تو ہم چل نو یہ یزا نو یہ یزا ہے یہ یزا چھ کا چھن ما چھن کاکس کرن بابا چھن بس بکم لگیا نیجے آلو مگر امس مکر آلس نو آلو مے نیجے آلو کھانے نی روزی روزی ماشرس کباب مس کے بول رس کباب مس یہ وشی ہو گیا ساس بڑی وشی ہو گیا کام میں چھن کھون کہیں ژٕ وۄتھ ژٕ نیر ییٚتٮ۪ن مےٚ چھُنہٕ یَتھ کُن تیوٗتاہ من گَلنہٕ یوٗتاہ مےٚ شَکُن چھُ گَلان کاک ژٕ نِچ ترٛکھ دوٚپ نیر نو بہٕ ییٚتہِ چھُ کھٮ۪مٕے نہٕ کیٚنٛہہ اَتھ دوٚپ مےٚ وَنی نہٕ بہٕ کھٮ۪مٕے چھُنہٕ دود ژےٚ چھےٚ نہ پَیی اَدٕ سیوٚد یہِ کیٛاہ چھُ اَسہِ کَران ٹُچہِ دی ٹُچہِ خانٛدان کہِ ییٚلہِ نہٕ زاک أمیٖر کَرَن ژاوکھٕے ہر ساتہٕ وٕچھِ تِمَے چھِ کَسلَج اِنسانٕے یِوان یہِ چھُ پٮ۪وان رِزنیبٕل پٲٹھۍ تھاوُن اگر یِہوٚے أمیٖری گَرِ گژھ پَروَردِگارا مےٚ سوٗزِ نہٕ یِژھ أمیٖری زانٛہہ یہِ کۭتِس آسہِ کُس یہِ یا بانہٕ تیٚلہِ چھُ بانے ہُہ تَمہِ یِمن منٛز کیاہ چھُو تُہۍ ہاوُن کَران کیازِ چھُوٕے ژۄنٛگ وارٕ کارے برونٛٹھ کَنہِ یوٗت تھووُے کھیوٚن تہٕ چون پھٹرو لایا وۄنۍ کیاہ تھاووے سخ ژےٚ چھُے نہٕ یَزدَسٕے کھۄیی تَمیُک یُتھ بَتہٕ کُس رَنہِ کُس رَنہِ یُتھ بَتہٕ پۄیہِ کَرِ بہٕ پۄیہِ پَرہر وِکار نِژ کَران چھُکھ لور وٕچھ کھٮ۪وان کِتھ پٲٹھۍ پھاکَے ہُہ تہِ تور گٔژھِو یِنۍ زَہر دِمہو رَلٲیِتھ زَہر دوٚپ مےٚ تور گژھِ مےٚ یِنۍ کاکَس سَتَن پٔتمہِ لَٹہِ تَتھ گَگرَن گَگرَن دِم بہٕ بَڑٕ زَہر تھاو کانٛہہ کِہیٖنۍ نا بوٗزتا ناٹ پھوٚل کھٮ۪کھ نہٕ یِم چَندَس منٛز اوٗرۍ حُکُم چھُے بَرٕ چَندَس بہٕ نہ وَنَے یہِ کَتھ کٲنٛسہِ بیم لال چھُ ہیٚم یَزت چھُس ہے کَران ووٚن مےٚ پَنُن زوٗ ووٚن مےٚ پَنُن بَدَن بَرِ أنٛدٕرۍ کِنۍ بوٗزتا ہے تور لَگے وۄنۍ دِتھ بوٗزتا کَڑ نٮ۪بَر کیٛاہ یہِ کَڑ نٮ۪بَر کیٛاہ لَگیو یہِ کھوٚت یا پھٮ۪پھُر یہِ چھُ مےٚ ییٚتٮ۪ن مطلب نٮ۪بَر کاش وَنو کاش وۄنۍ سۭتۍ اوس بَتَس ژےٚ نِش چھُ پیٚوان اِنسانَس ننٛگَے اَژُن بیمہٕ گٔیے پوٚز کَتھ ژٕ چھُ پَننِسٕے گَرَس پرٛدان ژےٚ پیٚیہِ نظر یَتھ کُن چھُ سٮ۪نٛٹَس اَکُے پَر ترٛاو یَلہٕ ننٛگَے چھُ پیٚوان ژےٚ نِش اَژُن بوٗزتا بَکواس چھُ کَران یہِ لوٹ دِیو لوٹ مےٚ دوٚپ خبر لَگہِ ؤنۍ دِتھ ییٚتہِ کو حِساب چَپَس چَپَس لال چھُ تھاوان گُزرٲیِتھ نیر لَگان نیر میانہِ پَروَردِگار پَنٛداہ گٔے پَلپی ہِنٛز ٲس گٔے لٲرَس کیازِ پانٛژھ ہیٚور لایہِ ہا نہٕ سُہ کینٛہہ سُہ اوس پھۄپھسُن بیٚیہِ گٔے یِم ژَتجی یہِ تہِ چھُ گوٚمُت کُنوُہ شیٚتھ تہٕ زٕ ساس أکِس منٛز چھُ یہِ گوٚمُت ایٚکٕسپیر مےٚ چھُ ییٚمہِ سۭتۍ ڈایریکٹ ہیٚکہٕ بہٕ ڈیتھ گٔژھِتھ تہٕ شیٹھن رۄپیَن پیٚیا مےٚ شیٹھ ساس تہٕ اَتھ ؤسِن میانہِ خانٛدارنہِ تٔمی کوٚر یہِ سورُے ہَتا یہِ کَتھ ترٛٹہِ منٛز اوٚن تھس نہ یِمووُے نہٕ یہِ گوٚو بَتہٕ توٚملُمو اوٚنمو یوٗت عزت کوٚرُے ژےٚ خٔزمت ناے خٔزمت تٔمۍ کھوٚژُس بہٕ کھوٚژنیس تہٕ مۄتھنیس سۄے گٔے خٔزمت کیاہ گوٚو تٔمۍ کیاہ کوٚرُے ژےٚ بِچار یوٗتاہ چوپَے مےٚ وٕچھ گردن وٕچھ یہِ وٕچھ مےٚ تٔمۍ پھٲش ہسا دِنۍ کَتھ پٮ۪ٹھ مےٚ اوٚنمُت توٚمُل پایپہِ بَنٲومٕتۍ کَبابہٕ
ٲلوٕ أنۍ مٕتۍ رِستو بدلہٕ، تِم رِستہٕ چھا پاے یِم خانٛدرس گوٚو مےٚ کٔرۍ آے رِجیکٹ، دَپیٛامَکھ بہٕ ہیٚکہٕ نہٕ کھیٚتھ کیٚنٛہہ، تِمے کٔرۍ مٕتۍ بیٚیہِ پَکناوان آز بیٚیہِ نہ لَگہِ ہا ژےٚ دِتھی اَپارِ اَپٲرۍ اَصٕل پٲٹھۍ کھیٚون چیٚون، مےٚ اوس یورٕ پیٚوان لَتھ تہٕ پٮ۪ٹھ اوس ضروٗری کیٚنٛہہ نَتہٕ کیٛاہ چھُ اَپَتھ وَپَتھ وَسان، مےٚ نہ دِتُمو کِہیٖنۍ، مےٚ کَر کٲم، مےٚ ترٛاو نٮ۪برٕ کَنۍ گیٹَس تانۍ، دَپُکھ أمِس آو پِشاب، یہِ چھُنہٕ پَنٕنۍ، أمِس چھُنہٕ یِوان لیٹرِن منٛز کَرنہٕ کیٚنٛہہ، بہٕ ژَلہٕ اَپٲری تھاو بہٕ ڈٔلۍ تھٲر گاڑِ۔ نہ لَگے نہٕ راتھ نہٕ مےٚ ییٚتہِ نیرِ مےٚ یِم ژَمہِ ژَمبرایَن راتسٕے منٛز زبردست شٲہی اندازس منٛز وۄتھ وۄنۍ آچھا یہِ ٹوٹھٕنۍ جاے یہِ تُہۍ سۭتۍ وٕچھی سۄ کَرِ یہِ خاص شوٗبیٚن بِہو ٹوٹھس ٲسٕے یہِ گاڑِ باپتھ پانے پیسے گُر بیٚیہِ ٲسوٕ گرِ سٲری ٹھیٖک؟ سۄ چھِ اَتھ پنٛدہن ہٕنٛز پلپی أنمٕژ نا، پنٛدہن رۄپین چھُ خۄش کوٚر دَپان یَزدٕ چھُ اگر کھکر آسہِ سۄ تہِ چھِ کٲفی مےٚ ؤتھِو دِی ہُم تیٚلہِ رٔٹِو زنٛگہٕ سۭتۍ ژےٚ دوٚپُت مےٚ چھِ سبزی یوت یَلہٕ ماز سبزی چھَم بنٛد کَمر کَرنہِ دوٚپمَے ژےٚ چھُے نہٕ ڈاکٹرن ژےٚ ووٚنُت گرِ ڈاکٹرن چھَم سبزی بنٛد تھٲومٕژ ہے زار باد کوٚر مےٚ تٔمۍ ماز چھُنے بنٛد تھوٚمُت سبزی چھِ یَلہٕ چون یِوان روزِ مۄشرس منٛز کھانے بہٕ یِتھٕے کٔنۍ نِشے آلہٕ